یہِ چھِ تران ییٚلہِ مےٚ سُم تُہۍ وٲتِو۔ جوان ییٚلہِ میانہِ عمرِ واتن، رژھ کھنٛڈ ترٮ۪کھ فِکرِ پتہٕ۔ یہِ چھُ سراب، سراب۔ زندگی چھِ سراب۔ سراب گوٚو دوٗرِ یِوان آب بوزنہٕ، نزدیٖک وٲتِتھ نہٕ آسان کِہیٖنۍ، تٔتھۍ چھِ وَنان سراب۔ دوٗرِ یِوان آب بوزنہٕ، اَتہِ چھُ ظٲہِرا ترٛیشہِ ہوٚت چھُ اِنسان، زبردست سختی ترٛیش۔ ووت اور، دوٗرِ پیٚیَس نظر، اَتہِ وٕچھُن چمکان ہیوٗ تاپَس منٛز، سیٚکہِ آرَس منٛز یا آرَس منٛز، دوٗرِ سفرَس منٛز چھُ، اَتہِ وٕچھُن چمکان ہیوٗ یِہوٚے آب ہیوٗ باسیوس۔ ییٚلہِ یہِ پکان، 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 ترٛیش چھَس نا صحیح۔ ییٚلہِ نزدیٖک اوٚتتھَن واتان، یہِ آسان نہٕ کِہیٖنۍ۔ اَتہِ آر، کَنہِ آر، یِہوٚے آسان چمکان۔ أتھۍ چھِ وَنان سراب۔ مگر یہِ آو نا بِچور، یی چھُ دُنیا سراب۔ اَتہِ چھُنہٕ کِہیٖنۍ۔ کھیل تہٕ تماشہٕ۔ قرآنَس منٛز وَنان خۄدا صٲب، یہِ چھُ کھیل تہٕ تماشہٕ۔ تماشا، کھیلا، گِنٛدنا، درٛکنا، بس، بیٚیہِ چھُنہٕ کِہیٖنۍ دُنیا۔ اَتھ منٛز چھُ ہُشار روزُن۔ ؤلِیو، یِم خۄدایَن ازلہٕ کٔرۍ نیک۔ یہِ چھُنہ اللہ تعالیٰ ہَس تامتھٕے۔ مُقدر چھُنہ بنٲیِتھ۔ خۄدایَن بنٲومٕتۍ ازلہٕ منٛز، کینٛہہ تھٲیِن ازلَے بنٲیِتھ۔ کینٛژھو کٔر محنت پتہٕ ییٚتہِ۔ کینٛہہ ٲسۍ غفلتس منٛز، پتہٕ گوکھ ولایت عطا۔ کینٛہہ ٲسۍ ازلَے، تورے ؤلی، ماجہِ ہِنٛدِ شِکمہٕ منٛزٕے ٲسۍ ؤلی۔ تورٕچی یہِ ہسا یہِ ٲسٕکھ آرڈر۔ یہِ چھُ خۄداے سُنٛد کرم۔ اَتھ ہیٚکہِ نہٕ اِنسان ؤنتھٕے۔ کانٛہہ چھُ گۄڈٕ پٮ۪ٹھَے نیک آسان، کٲنٛسہِ چھُ گۄڈٕ پٮ۪ٹھَے آسان نٮ۪مازَن کُن، کٲنٛسہِ چھُنہٕ 40 وُہُر وٲتِتھ تہِ گژھان خیالٕے۔ خبر کٔتۍ چھِ ییٚتہِ 50-60 وُہٕرۍ تہِ آسن أڑۍ، یِمَن نہٕ خیالٕے نٮ۪مازِ ہُنٛد چھُ، یِمَن نہٕ خیالٕے مٔشیٖد گژھو۔ مگر ظٲہِرَن ما چھُ خۄدا صٲب لوٗر ہٮ۪تھ؟ ظٲہِرَن۔ ژےٚ توٚریا فِکرِ؟ اگر یہِ اِنسانَس یِتھ کٔنۍ اِنسانَس کمزوٗری چھِ یِوان، وارٕ وارٕ عُمر ییٚلہِ کھسان یِوان، وارٕ وارٕ کمزوٗری، وارٕ وارٕ کمزوٗری۔ اگر أمِس یکدم یی ہے، اَکی ساتہٕ یی، حال گژھٮ۪س بُجرُک حال، کینٛہہ 30 وٲتِتھ، 35 وٲتِتھ آسہِ ہے یکدم گژھان یہِ۔ جھٹکہٕ۔ یہِ ما چھُ گژھان؟ یہِ چھُ وارٕ وارٕ، وارٕ وارٕ۔ یِتھَے کٔنۍ چھُ وارٕ وارٕ واتان اِنسان تبٲہی ہِنٛدِس دہنَس پٮ۪ٹھ۔ اور وارٕ وارَے چھُ واتان رٕژرَس کُن تہِ۔ سلو۔ جنتٕچ وَتھ تہِ چھِ، جہنمٕچ وَتھ تہِ چھِ۔ مگر فِکرِ چھَنہٕ اِنسانَس تَران کینٛہہ، بہٕ چھُس جہنمچہِ وَتہِ کُن پَکان۔ أمِس چھِ گژھان غلطی، یہِ چھُ کَران، ترٛاوان اَکہِ اَندٕ یہِ غلطی، اَکہِ اَندٕ کَران، بیٚیِس اَندَس ترٛاوان۔ یِمَن غلطیَن پنٛنٮ۪ن اِگنور کَران۔ کَران، کَران، کَران۔ أمِس چھُنہٕ پَتہٕے سَپدان کوتاہ گوٚو جمع، کۭژاہ خرٲبی تہٕ کۭژاہ تبٲہی گٔے، کوٗت تھوٚو مےٚ پان بٔرِتھ، کوٗت تھوٚو مےٚ اَکھ اَکھ عضوٗ ناکار بَنٲیِتھ۔ أمِس چھُنہٕ ٲخرَتَس تام پَتہٕے لَگان۔ تا چھُ گژھان نیُک، بوٗزِو، زٲوِج آواز۔ تا۔ تو۔ موٗٹی۔ موٚٹ۔ بیٚیہِ پوٚر۔ اَکھ موٚٹ تہٕ بیٚیہِ پوٚر آواز۔ موٚٹ آوازٕے گٔے پوٚر آواز۔ ٲس یِوان بٔرِتھ۔ پوٚر گوٚو تی۔ مۄچر آواز گژھان۔ تو۔ پتہٕ چھُ بیٚیہِ زٕ حرف۔ یِمن ترٛٮ۪ن ہُنٛد مخرج چھُ یِہوٚے۔ پتہٕ چھِ زٕ حرف بیٚیہِ ہمزہ ہا۔ یِمن دۄن ہُنٛد مخرج کتہِ چھُ؟ ہٹیُک ٲخری حصہٕ، یُس یتھ سیٖنس سۭتۍ لگان چھُ۔ ہا، ہا، ہمزہ، ہمزہ، ہا، ہا، ہمزہ۔ پتہٕ چھِ بیٚیہِ زٕ حرف عین، حا۔ یِم ٲسۍ ٲدی۔ تُہۍ کَتہِ ٲسۍ؟ یہِ پَتہٕ چھِ یِوان ژیٖرۍ، راتھ تہِ ووٚنمُت۔ عین حا۔ عین حا، حا۔ یِم چھِ ہِڑِ والہِ کِس درمیٲنی حِصہٕ منٛز نیران۔ درمیٲنی۔ ہُم درٛاے سیٖنَس سۭتۍ، یِم چھِ نیران۔ عین حا۔ اَتھ چھِ پرٛٮ۪کٹِس کَرٕنۍ۔ عین حا۔ پرٛٮ۪کٹِس کَرٕنۍ، پرٛٮ۪کٹِس کَرٕنۍ، پرٛٮ۪کٹِس کَرٕنۍ۔ اَدٕ گژھِ یاد۔ ہاں۔ غین خا۔ ان کا مخرج ابتدا حلق ہے۔ یہِ گوٚو گۄڈٕنیتھٕے ہِڑِ والیُک گۄڈٕنیُکُے حصہٕ، یُس ٲسَس کُن چھُ۔ غین خا، غین خا، غین خا۔ وٕچھ۔ ہمزہ ہا، ہمزہ ہا، ہمزہ ہا، سیٖنہٕ کہِ طرفہٕ۔ عین حا، عین حا، منٛزس ہِڑِ وٲلِس، بُتھِ ہِڑِ وٲلِس۔ غین خا، غین خا، غین خا۔ پریکٹس۔ وۄنۍ چھِ بیٚیہِ زٕ۔ قاف، کاف۔ قاف، کاف۔ سیوٚد کاف۔ کاف، قاف تہٕ کاف۔ کانٛہہ کیف، یہِ چھُنہٕ، تہِ چھُنہٕ کَرُن کینٛہہ۔ قاف تہٕ کاف۔ کاف۔ سیوٚد کاف۔ ہۄتھ چھُ موٚٹ کَرُن، ہۄتھ چھُ پتلا۔ زبان کی جڑ اوپر کے تالو سے لگائے۔ زبانہِ ہُنٛد گۄڈ چھُ لگان تالس سۭتۍ۔ قاف، قاف، پٔتِم حصہٕ لگان تالس سۭتۍ۔ قاف، تُہۍ کٔرِو محسوٗس۔ قاف، تیٚلی نیرِ یہِ موٚٹ۔ قاف، اگر کاف کوٚر، کاف، کاف، یہِ نیرِ نہٕ تتٮ۪ن کینٛہہ، ییٚتٮ۪ن یہِ نیرِ۔ زبانہِ ہُنٛد گۄڈ تہٕ تال۔ قاف۔ کیٛاہ؟ قاف۔ کاف۔ کاف۔ یہِ پتلہٕ، مگر أتھٕے چھُ نیران۔ قاف، کاف۔ أتھٕے چھُ کڑُن یہِ۔ اچھا، زبان کی جڑ اوپر کے تالو سے لگائے تو قاف نکلتا ہے۔ اور کیف کا مخرج زبان کی جڑ اور اوپر کا تالو منہ کی جانب ذرا نیچے ہٹ کر۔ ذرا برونٛٹھ پہن۔ قاف، کاف، کاف۔ قاف چھُ پٔتۍ کِنۍ لگان زٮ۪و، ذرا برونٛٹھ پہن، کاف۔ ضاد۔ ضاد۔ زبان کی کروٹ۔ زبانہِ ہٕنٛز کروٹ۔ سایڈ۔ لڑ نا۔ یِہوٚے چھِ قاف۔ ضاد۔ اوپر کی داڑھوں سے۔ داڑھوں سے۔ ضاد، ضاد، ضاد۔ پیٚٹھمٮ۪ن۔ ضاد۔ کھوورِ سایڈٕ، کھوورِ سایڈٕ۔ ضاد۔ یہِ زیٚیہِ ہٕنٛز لڑ لاگٕنۍ یِمن سۭتۍ۔ اَڑمن۔ کھوورِ سایڈٕ اَڑمن سۭتۍ لاگٕنۍ زیٚیہِ۔ ضاد، ضاد۔ مگر تیوٗت زیٚیہِ تیوٗت گژھِ نہٕ لاگُن کُنی سۭتۍ۔ زاہُک مشابہ، زاہس سۭتۍ مشابہ چھُ گژھان۔ وٕچھ، ییٚلہِ یہِ ضاد، ضاد چھُ کڑان، کٲنٛسہِ چھُ باسان أمۍ کوٚڑ زاد۔ زا ہِش آواز ہا چھِ مشابہٕ گژھان، مگر بالکل زا چھُنہٕ یہِ، زا نہٕ کینٛہہ۔ ضا، ضا۔ میٖم، نوٗن۔ وۄنۍ چھِ اوترٕ تہِ ووٚنمو نا، کٕہٕنۍ حرف چھُنہٕ نستہِ کِنۍ کڑُن۔ نستہِ کِنۍ چھَنہٕ کُنہِ حرفسٕے آواز، صرف ٲسہٕ کِنۍ پوٗرٕ۔ یَتھ گژھِ ڈاٹھ زَن لَگُن، نستہِ کِنۍ گژھِ نہٕ ہوا کٕہٕنۍ نیرُن، ییٚمہِ ساتہٕ کانٛہہ حرف پَرو أسۍ۔ صرف چھِ یِم زٕ گژھن نستہِ سۭتۍ ادا کَرٕنۍ۔ ییٚتھَن غُنہ آسہِ، میٖم، اَتھ چھُ غُنہ گژھان۔ نوٗن، اَتھ چھُ غُنہ گژھان نستہِ منٛز۔ نوٗن، میٖم، آواز کھسان نستہِ منٛز۔ وزن نس، نس وزن۔ یہِ آواز کھسان نستہِ منٛز۔ اوا۔ باقٕے چھَنہٕ کُنہِ وِزِ شاہ اکھ رَس نہٕ ترٛاوُن نستہِ۔ سُہ گژھِ غلط تیٚلہِ۔ وٕچھ سا، یِم ستھ حرف چھِ، یِمن چھِ وَنان حروفِ مستعلیہ۔ یِم چھِ پوٗرٕ پَرٕنۍ۔ خا، صاد، ضاد، غین، طا، قاف، ظا، عین، غین۔ تھٲیوا یاد؟ نو حرف۔ وۄنۍ چھُ اَمی حساب برونٛٹھ کُن پَرُن، یِتھ کٔنۍ رَلن حرف، وارٕ وارٕ رَلن ترٛےٚ حرف، پَتہٕ رَلن ژور حرف، تِتھَے کٔنۍ چھُ پوٗرٕ حرفٕچ زان۔ مثال چھُ الحمدُ، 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 الحمدُ۔ پٔرِو بیٚیہِ۔ الحمدُ، الحمدُ۔ بس ترٛیٚیہِ لٹہِ، ترٛیٚیہِ لٹہِ۔ الحمدُ۔ اتھ گژھِ نہٕ الہٕ گژھُن کینٛہہ، الحمدُ، یا دوٗ، یِم غلطی چھِ اتھ گژھان، پَیی چھُنہٕ اِنسانَس روزان۔ بے خبری منٛز چھِ اتھ یِم غلط۔ اکھ لگان دالس پتہٕ واو، دوٗ گژھان کُنہِ ساتہٕ۔ الحمدُ، دوٗ چھُنہٕ کرُن، الحمدُ، الحمدُ۔ لِلّٰہِ۔ لِلّٰہِ۔ پوٗرٕ گوٚو اتٮ۪ن، گوٚو نا؟ لِلّٰہِ۔ حروفِ مشدد، تشدیٖد وول۔ ہاں؟ الحمد للہ۔ ہاں۔ بیٚیہِ۔ رَبِّ۔ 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 پوٗرٕ را چھُ پوٗرٕ پَرُن۔ ٲس گژھِ بٔرِتھ یُن۔ رَب۔ زبر چھےٚ نا اَتھ؟ را زبر۔ رَبِّ۔ رَبِّ۔ اَتھ راہَس زبر، یہِ چھُ پوٗرٕ پَرُن، باہَس چھِ تشدیٖد۔ گوٚو زٕ با۔ رَبِّ۔ رَب ہُتھ لامَس سۭتۍ۔ بِل۔ رَب راہَس سۭتۍ تہِ رَلیو، پَتہٕ رَلیو بیٚیَس سۭتۍ۔ لامَس سۭتۍ۔ بیٚیہِ رَلیو دۄن سۭتۍ، پٔتمِس سۭتۍ تہِ برونٛٹھمِس سۭتۍ۔ تشدیٖد سۭتۍ۔ رَبِّ۔ عالَمیٖن۔ عالَمیٖن۔ الحمد للہ رب العالمین۔ عالمین۔ الرحمن۔ الرحمن۔ اتٮ۪ن چھُ پوٗرٕ را، ٲس بٔرِتھ یُن۔ الرحمن۔ الرحیم۔ الرحیم۔ حیم۔ ہیٚرِ والیُک مٔنٛزِم سایڈ۔ حیم۔ الرحیم۔ مالکِ۔ مالکِ۔ کھڑا زبر چھےٚ نا اتھ؟ الف برابر۔ مالکِ یوم الدین۔ یوم الدین۔ یوم الدین یا یوم الدین، کیٛاہ آسہِ وَنان؟ یوم الدین۔ یوم الدین۔ یہِ چھِ عام غلطی یۄس گژھان چھِ۔ یوم الدین۔ یوم الدین۔ یوم الدین۔ کیٛاہ چھُ؟ کیٛاہ چھُ؟ یوم الدین۔ یوم الدین۔ ایاک۔ اتھ چھےٚ نا یاہس تشدیٖد۔ گوٚو یہِ تہِ یی دۄیہِ لٹہِ۔ ہمزس سۭتۍ تہِ، ہمزہ، الف، الف نا، ہمزس سۭتۍ تہِ، یورٕ یی کافس سۭتۍ تہِ۔ ای۔ کیٛاہ چھُ وَنان؟ ایاک۔ ای یا۔ گوٚو یا دۄیہِ لٹہِ۔ ای یا۔ ای یا۔ الفس سۭتۍ تہِ آو۔ یورٕ آو ہمزس سۭتۍ۔ ایاک۔ نعبد۔ نعبد۔